Shiny, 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 caramba, shiny, tamanos, azerbaijano, sem mugirat. Cantes, cantes. Shiny, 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 cantes. La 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 I Hi, taxi, taxi. As good as my. Oh, yeah, go watch it. Oh, yeah. یاد گرس با جھاگا خدا سو روت یوس مس بڑس خدمت اتا کرے مو ہشن کوئی نہ آرام یا فزی یا گرس مس بڑے تریش گاس اے گاسا او نارا کڑ گاس وڑ گڑے کرا کرا تھوکو سا تھوکو سا تو تو کلال مان کلال ریپس پانچ سا دیمس نیچے سو سامان کیا تھا مس اے تۄہہِ ماجہِ بدر نوٚو تپٲرۍ مےٚ یِمے پانٛژھ ہَتھ زینہِ آز دۄہَس نارا چھِ نیران رۄپیہِ دہ زینا زینا چٲنۍ زینس بلاے نہ مےٚ چھِ نار نیران کینٛہہ یُس دۄہ رات چھِ آسان گرِ کٲم کران مےٚ اوس کَمرَس تہِ دود مےٚ ووٚن مےٚ یی اَتہِ ہے ژٕ کر ٲسٕکھ نَتہٕ ژھوٚت دَپان برٛگَس ووٚنُکھ اَکہِ دۄہ ژوٗنٛٹھ چھی ہوٚتۍ تٔمۍ ووٚنُکھ نَتہٕ کُس تانا چھُنہٕ سیوٚد اَدٕ مےٚ کیاہ برٛگَس سۭتۍ اَدٕ ژٕ چھُکھ برٛگَس کھۄتہٕ کَم وۄنۍ کیاہ چاے پیالا دِکھ نہ موتُس اَتہِ بَچہ لٔج اورٕ یِتھُے چھِ آسان ییڈٮ۪ن ہٕنٛز فِکِر یہِ نہٕ کیٚنٛہہ خانٛداری چھِ مےٚ ٹھیٖک کِنہٕ نہ ہے ژٕ چھِ گژھان دۄہے ٹھیٖکھٕے ژٕ چھی ہٮ۪کان بَلاے پورا کیٛازِ پورِم نہٕ بہٕ چھُس نہ اِنسان ہے بہٕ گوٚوسے خانٛدار مےٚ گٔے پنٛداہ ؤری ٹرٛاے کَران بہٕ گوٚوسے آسان زور تھایا دَپ اَتہِ دِیِو چاے پیالا بہٕ وٕچھے دَوا پھوٚر مہ بٔنی کُنہِ جایہِ ویسے اوس چھان وٕنکٮ۪نَس چاروایَن ہُنٛد دَوا دُکان آسان سٲری بنٛد گٔمٕتۍ مےٚ چھِ پاے مےٚ چھِ پاے مےٚ ہے یہِ چھِ کامٕے گژھان مول یا مٲج اگر مٔنٛگہِ برٛکھ لَگنَے ژٕ کیٛازِ لٔجِکھ میٛٲنِس مٲلِس ماجہِ بَلاے تِمَن چھِ آسان چایَن تھایَن وٕچھان اَدٕ بہٕ سا دَوا سا کَم وۄنۍ لٔج مےٚ یِم تھایَن تہِ پَتہٕ ژھٕنُس بَلاے مےٚ اوس قٕسمَتَے تَمہِ دۄہ دوٚدمُت ژٕ مٔنٛزِم یور گژھِ مےٚ اَتھِ لَگُن یہِ مےٚ ژےٚ سۭتۍ دیُت کٔرِتھ تٔمۍ سُنٛد ماز کھال بہٕ سیٖکَن کَباب بَناو بہٕ تٔمۍ سٕنٛدِ مازَس پَتہٕ کھٮ۪ناو ژٕ آے میٛانہِ خۄدایہِ میٛانہِ خۄدایہِ بہٕ درٛاوَے کاہ رۄپیہِ نِیاز مےٚ بَچاو یِمَن ظٲلمَن نِش یِمَن ظٲلمَن نِش بَچاو مےٚ ہے کاہَن رۄپیَن حظ چھِنہٕ آز رِچارٕج دِوان ترٛاونہٕ کینٛہہ خۄدا صٲب کیٛاہ بَچے ییٖتیٛاہ کاہَن رۄپیو باپَتھ آیہِ میٛانہِ خۄدایہِ کَتھ تانَس لٔجتھٕس کَتھ تانَس لٔجتھٕس ییٚمِس شخصَس نہٕ دَوا پھٔلِس اَتہِ پونٛسہٕ آسہٕ تٔمِس کیٛاہ اوس خاندَر کَرُن ہے آز چھُ درٛوجَر دَوا پھر کھۄتہٕ بہتر چھُے ژےٚ گَگر دَوا دیُن تہٕ مۄکلاوٕے بیدَر غلطی گٔیَم تَمہِ دۄہ غلطی گٔیَم تَمہِ دۄہ ژےٚ سۭتۍ کوٚرُم خاندَر ژٕ اوسُکھ خاندرَس منٛز سَکھ بٔڑۍ بٔڑۍ وعدٕ کَران أسۍ گژھو تاج محل أسۍ کَرو یَو ہے بہٕ وٕچھِ ہا ژٕ تاج محل ہے ہا گَرٕ گٔژھی مٔشِد مۄکلیے کَتھ ژےٚ دیُت مےٚ تاج محل چایڈا بٔنِتھ وٕچھ تہِ نیر تٔتی پٮ۪ٹھ کوتاہ چھُ وٕچھُن اَمہِ کھۄتہٕ کُس کٔری نیر لَگٲے آن تِم تاج محل چایہِ کَپ اَکھ بَنٲیِتھ مَلایہِ مارکہِ نیر جلدی نیر جلدی نیر مےٚ حظ چھِ کَمرَس دود مےٚ آو تَتھ دَوا بٔڑِتھ چلو أسۍ کَرو ٹاس اگر ٹیل آو اَنَکھ ژٕ چایہِ کَپ اگر ہٮ۪ڈ آو تیٚلہِ کَرو نَے ٹاس مےٚ آو دَوا گۄڈٕ بہٕ بَرٲے نَتہٕ نٲے ژٕ مَرکھ بٔزۍ پٲٹھۍ وَنے کانٛہہ آخری خواہِش ما چھِ بہٕ کَرٕ ہا پنٛنٮ۪ن مالٮ۪ن سۭتۍ کَتھ سَخشی تہٕ مالہِ تِمو دِتُکھ دۄکھ مےٚ مالہِ لوٚگ کھا میٛانٮ۪ن بَلاے تَمہِ سۭتۍ ٲسۍ سٲرسٕے گامَس یِوان گاش ہاں ژٕ کَتھ ہٮ۪کان مےٚ چھُنا پَتہ مےٚ چون مول چھُ بِجلی وول اَدٕ پَتہٕ کیٛاہ گوٚو تۄہہِ دِژہو نہٕ زانٛہہ کُنہِ چیٖزٕچ کٔمی گژھنہٕ پَتہٕ گوٚوُکھ ژٕ اَرمان روزُم یِمَن ؤرۍ یَن زانٛہہ اوٚن تھا ژےٚ مےٚ پَلو زَٹان مےٚ چھِ سونٛچِتھ یہِ وَدُن یِوان اگر نہٕ مےٚ مالٮ۪ن ہُنٛد ڈَکھ آسہِ ہے بہٕ کیٛاہ کَرٕ خۄدا ژھٕنہِ کال تِمَن اورٕ یِتھٕے کوٚر تِم نَستہِ کِنۍ دۄہَس آیَس تھٔکِتھ ژھٕنِتھ
مےٚ دوٚپ گَرِ کَر آرام، زَنان کَرٮ۪م سۄش، زَنان آسٮ۪م اِنتِظارَس، مگر ییٚتہِ کٔڑ آو نہٕ اَسہِ تہِ کِہیٖنۍ۔ وٕچھ پاوَے بہٕ ژےٚ، یاد گژھی روزُن، بہٕ اوس ژٕے یوت، بہٕ نیرٕے، نیر گژھ بَلاے دَفا، اَدٕ ژٕ چھُکھ بہٕ تہِ بَلاے کھۄتہٕ کَم۔ بہٕ تہِ وٕچھ کوتاہ کال نیری ژےٚ مالنہِ میٛانہِ وَرٲے، ییٚلہِ لُکَن دۄہ گَرو بیٚیہِ بَتہٕ بَلہِ باپَتھ پھیرُن، أتی تٔری پھیرِ۔ اے اے اَدا اَدا، مے گٔے غلطی، دِی وٕ چاے کَپا، وَلا بہٕ موزُت بَچہِ سۭتۍ غلطی آیہِ غلطی۔ ژےٚ چھِ پاے صُبحٲے ٲسۍ سانہِ پٔتۍ کِنۍ ہمسایہِ زٕ لٮ۪کھ لٮ۪کھ کَران، ہاے ژےٚ تَصرُف پیوٚن پَتہٕ، مےٚ کیٛاہ کوٚر مےٚ وۄنۍ، ژٕ دٔپۍ ژےٚ لٮ۪کھ لٮ۪کھ مہٕ کٔرِو کیٚنٛہہ، سیٚد پھاٹٲیِو کَلہٕ أکِس بیٚکِس، نیرِ اَنہِ مےٚ چایہِ کَپا اَکھ، ژےٚ تُلُتھ کَلہٕ دوٗر۔ اے ووتُم وۄنۍ چایہِ کَپا مَسا مَسا، کَمرَس چھُم سَکھ دود، تھوٚد چھُم نہٕ بَنومُت۔ یہِ کیٛاہ زہر چھِ اَتھ منٛز ترٛووُت؟ یہِ ترٛایے مےٚ ٹُتھ پیسٹ اَتھ منٛز۔ کیٛازِ چایہِ منٛز کُس ٹُتھ پیسٹ ترٛاوان؟ ٹی وی یَس منٛز چھِنا وَنان ٹُتھ پیسٹ مےٚ نَمَک ہے، مےٚ دوٚپ نوٗن مۄکلیو، وۄنۍ ترٛاوو ٹُتھ پیسٹ، کیٛازِکہِ تَتھ منٛز تہِ چھِ نَمَک آسان۔ ژٕ کَر کٲم، ژٕ گژھ مالنہِ، اِس سے پہلے کہِ ژٕ واتناوَکھ مےٚ قبرِ منٛز، خۄدا سٕنٛدۍ پاس نیٚتھ ژٕ ییٚتہِ، ژٕ گژھ مالنہِ۔ بہٕ تہِ ٲسٕس وَنان تی، خۄدا صٲب تھاینے وار، مےٚ اوس پھیران مٲلۍ سُنٛد، دۄن بٲژَن ہٕنٛز لَڑٲے گٔے واریاہ دۄہ روٗد، مگر کُنہِ ساتہٕ ہیٚکہِ سہلاب تہِ أنِتھ۔ اَدٕ کیٛاہ اَدٕ کیٛاہ اَدٕ کیٛاہ، بہٕ تہِ چھُس وَنان تی، نے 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 نیٚدٕ۔ گایز، تۄہہِ چھُوا لوٗڈو گِنٛدُن پَسنٛد؟ کیٛاہ تُہۍ تہِ چھُوا یَژھان لوٗڈو گِنٛدِتھ دَہ کَرور تام پرٛایِز زینُن؟ آز وَنو بہٕ تۄہہِ أکِس ایپ مُتعلِق یَتھ ناو چھُ پٕلیر سٕپاٹ۔ اَتہِ ہیٚکِو تُہۍ تِم گیمہٕ گِنٛدۍ کَرورَن اِنعام زیٖنِتھ یِم تُہۍ لۄکچار ٲسِو گِنٛدان۔ نیرِو بۄن کَنہِ لِنک دِتھ، تَتہِ کٔرِو پٕلیر سٕپاٹ ڈاوُن لوڈ، پَتہٕ کٔرِو مےٚ چَلینٛج، وۄنۍ ہاوو بہٕ تۄہہِ لوٗڈو گِنٛدِتھ کِتھ کٔنۍ ہیٚکِو تُہۍ پونٛسہٕ کَمٲیِتھ۔ سِٹیپ وَن، میٛٲنِس ڈاوُن لوڈ لِنٛکَس پٮ۪ٹھ کٔرِو کِلِک۔ سِٹیپ ٹوٗ، ڈاوُن لوڈ کٔرِتھ کٔرِو لوٗڈو گیم جویِن، پَتہٕ ہیٚکِو تُہۍ دوستَن پَنٕنۍ چَلینٛج کٔرِتھ، بیٚیہِ ہیٚکِو تُہۍ لایِو چیٹ ایٚکٕسپیٖریَنٕس کٔرِتھ، تُہۍ ہیٚکِو تِمَن پَنٕنٮ۪ن پرٛایویٹ گیمَن منٛز تہِ چَلینٛج کٔرِتھ۔ وۄنۍ ؤنِو تُہۍ پٕلیر سٕپاٹٕے کیٛازِ، اَسہِ کیٛاہ مجبوٗری چھِ؟ بہٕ وَنمو تۄہہِ یہِ چھِ 100% سِکیور، بیٚیہِ چھِ میڈ اِن اِنڈیا، 7 مِلیَن کھۄتہٕ تہِ زیادٕ یوٗزٲرٕس چھِ اَتھ ڈیلی استعمال کَران، ایٖزی وِڈرٛال وِتھ نو کے واے سی چھِ ڈایریکٹ گژھان اٮ۪کاوُنٛٹَس منٛز، بیٚیہِ نہٕ لوٗڈوے یوت کیٚنٛہہ، سِنیکٕس اینٛڈ لیڈٲرٕس تہِ چھِ اَتہِ، چٮ۪س تہِ چھِ اَتہِ، ہاوسِز تہِ چھِ اَتہِ، کُیِز تہِ، شیٖپ تہِ، فایِٹ تہِ چھِ اَتہِ، کیرَم تہِ چھِ اَتہِ، فینٹیسٹی سَپوٹٕس تہِ چھِ اَتہِ۔ بیٚیہِ کٔرِو تُہۍ میون ریفرَل کوڈ استعمال PLAYS200، اَمہِ سۭتۍ تَرو تۄہہِ 1000 رۄپیہِ ساین اَپ بونَس۔ نیرِو کٔرِو تۄہہِ ڈاوُن لوڈ پٕلے سٕپاٹ، لِنک چھُ ڈِسکرٛپشَنَس منٛز دِتھ۔ ٹاٹا باے باے، گُڈ باے، سی یوٗ۔ آز موج، ہو موج ہو یا؟ اَوَے آے ہا، کَتچی اَندرا چھِ، ژٕ کَر کٲم، ژٕ کَر اعلان فٔضی بیگم سبجا رحمت حق، تٔمِس آو ہاٹ اَٹیک، ہَم اگر سۄ زِندَے چھِ، بیٚیہِ تٔمۍ سُنٛد جنازی آز روزَس 1 بَجہِ بَے کَرنہٕ، تِکیٛازِ تٔمۍ سُنٛد حالت ہیٚکہِ نہٕ کانٛہہ وٕچھ تٔتی۔ چلو اَدٕ کیٛاہ ٹھیٖک حظ چھُ، چلو نیر گژھ تیٚلہِ جلدی۔ فٔضی آزاد مویا، کَتہِ چھَکھ؟ ہے کَتہِ چھُ روس تٔتی آزاد مویک، ہے یہِ کیٛاہ چھِ، ژٕ کَتھ تُلُکھ کرٛٮ۪کنارا، ہَے گٔے کہٕ جانمرٕگ، ژٕ وَن مےٚ ژٕ ٲسکھا مالنہِ گٔمٕژ کِنہٕ ژٕ ٲسٕکھ کٲج ناو گٔمٕژ؟ اور رات منٛگلا ٹنٛگ ٹنٛگ مہ لاگ، بہٕ ٲسٕس مالنہِ، تَتہِ کوٚر نہٕ مٲلِس دۄد تَوَے لوٚگُم ٹایم، اَدٕ مٲلِس اوسُے دۄہ تہٕ ژٕ کیٛاہ اوسُے کَرُن، ژٕ کیٛاہ ڈاکٹر باے چھَکھا؟ اور اَدٕ ڈاکٹر باے چھَس نہٕ کیٚنٛہہ، پَتہٕ کیٛاہ گوٚو، کورٮ۪ن چھِنا توتہِ آسان پنٛنہِ مٲلۍ سُنٛد خیال تھاوُن، اَدٕ تٔمِس خیال تھاونہٕ خٲطرٕ ٲسٕس زَنان ٲسٕس تَتہِ، شُرۍ ٲسٕس تَتہِ، نۄش ٲسٕس تَتہِ، ژٕ کیٛاہ ٲسٕکھ منٛز چونٛچہِ گِلواوا؟ اوٚہ کورِ آسہِ آسان مٲلۍ سٕنٛز فِکِر، پانَس ٲسی نہٕ پنٛنٮ۪ن مٲلۍ سٕنٛز کانٛہہ پاے پَتھ آے، ہے میون مول گوٚو کَلہٕ، سُہ چھُنہٕ چٲنِس مٲلۍ سٕنٛدِ پٮ۪ٹھ بٮ۪مار تہٕ بٮ۪مار گژھان، بٮ۪مار تہٕ بٮ۪مار گژھان، سُہ آسہِ سارا وٕنکٮ۪نَس موچہِ کُنہِ جایہِ۔ ژےٚ خاندرَس گٔیی 15 ؤری، ژےٚ پَزی پنٛنِس أمِس ہینٛڈسَم خاندار سُنٛد خیال کَرُن۔ اَوَے ہا کَم ہینٛڈسَم حظ، ژےٚ دۄہ کِنۍ دۄن پارَن چھِ آسان ناس تالہِ پٮ۪ٹھ، اَدٕ ییٚلہِ کَران چھَکھ تی تہٕ ہُہ کَروٕ ژھوٚپ مَرا ٹنٛگ ٹنٛگ، ژےٚ کوتاہ عزت چھی یَتھ محلَس منٛز؟ ہے عزت ہَے اوسُم مگر کَرٲنی چھَنہٕ کانٛہہ۔ وۄنۍ سہلٕے آسہِ، کَروٕ ژھوٚپ مۄکر لَڑٲے، وٕنۍ ہا گژھِ نہٕ ہمساے ییٚتہِ جمع، اَدٕ یہِ چھُ ٲخری زمان چَلان، آز چھِ ہمساے گژھان جمع، نَتہٕ لَڑایہِ نَتہٕ نَلکَس تھوٚپ کَڑٲیی۔ یہِ گٔیے لاسٹ وارنی، وۄنۍ ٲسۍ پٮ۪ٹھ مالٮ۪ن ہُنٛد ناو ہٮ۪کھ، ہے مگر مالہِ ہُنٛد گژھُن چھِ آسان کورٮ۪ن ہُنٛد حق، اللہ پانَس کُن وٕچھ ژٕ چھُکھ کوٗر باسان، ژےٚ چھی اَکھ کھۄر قبرِ منٛز، بیٛاکھ کھۄر کیل دِلَس پٮ۪ٹھ، ہو بہٕ آسٮ۪س وٕنۍ تہِ جوان، ژےٚ ہیٚیہِ 5 نَفر ہٮ۪کہٕ بہٕ أکِس دَگہِ سۭتۍ پٲیِتھ۔ اَوٕ ہَے کَم جوان ہَے،
ژٕ اگر مُلٲزِم آسہٕ ژٕ آسہٕ ہَکھ وٕنیُکھ تام ٲٹھ پھِرِ رِٹایر گٔمٕژ. مُلٲزِم کَپٲرۍ لَگہٕ ہاو بہٕ پَرنواسٕے نہٕ پنٛنیو گَرِکیو تہٕ چانیو تِموے مالیو کٔرٕکھ میٲنۍ لایف تہِ خراب. تِمو کیٛاہ کوٚرہے لوٚگ کَتھ ہَس بَلاے. زَن اوس مےٚ چٲنِس مٲلِس سۭتۍ کانٛہہ خانٛدٲنی دُشمٔنی, زَن اوس مےٚ تٔمِس زٔمیٖن کھیوٚمُت. اَدٕ ژٕ کَتھ ہٮ۪کا, ژٕ کُس پوٚز ووٚنُتھ مےٚ؟ ژےٚ تہِ دَپیٛا خانٛدرٕ برونٛہہ مےٚ چھُ کَروڑَن ہُنٛد بِزنِس. ہے کَروڑَن ہُنٛد نانۍ پَکوڑَن ہُنٛد بِزنِس وَیامَے. بہٕ اوسَے برونٛہہ کٕنان کَلَن کَٹلہِ اَڈَس منٛز پَکوڑِ. میون قٕسمَتٕے چھِ خراب. تَمام گامکٮ۪ن لوٗکَن چھِ یِوان اعلان کَرنہٕ زِ سانہِ گامٕچ اَکھ نیک خاتوٗن فضی بیگم زوجہِ مام کاک سَپدیٛاے رحمتہِ حق. ہاے ہاے اِنَّ لِلّٰہِ تٔمۍ سُنٛد نِمازِ جنازہ یہِ رٲژ سٕنٛز اَکہِ بَجہِ کَرنہٕ وٕچھنہٕ کانٛہہ شِرکت کٔرِو. یِم کیٛاہ وَنان, یِم کیٛاہ زِندَے بَچہِ زِندَے؟ زِندٕ چھَکھ مگر زِندٕ روزَکھ نہٕ کیٚنٛہہ. Yes, I'm the world heavyweight champion. تَلا کَتھ بوز. وَن ژےٚ چھی اٮ۪مبُلٮ۪نسُک نمبر؟ اَوَے. رِشتہٕ دارَن ہُنٛد؟ آ. کیٛازِ؟ ہَمسایَن ہُنٛد؟ کیٛازِ, خٲرٕے چھا؟ وَنان لَڑٲے کَرَکھ کٲنٛسہِ سۭتۍ, محبتہٕ سان روزِ ساروِیَن سۭتۍ. کیٚنٛہہ نہ چھُنہٕ پَرواے, مگر گوٚو کیٛاہ؟ بیٚیہِ دیٖزے مےٚ معٲفی, مےٚ چھُکھ ژٕ واریاہ زیادٕ ستومُت. ہے مگر گوٚو کیٛاہ؟ بیٚیہِ تھٲے مےٚ اَپارِ اَلمارِ منٛز پونٛسہٕ, بیٚیہِ زٔمیٖنٕکۍ تہٕ مکانٕکۍ کاغذ. کیٛازِ ژٕ کوٚت ترٛاوُکھ؟ بہٕ درٛاسے کَٹٲے کَرنہِ, دَپَس ژٕ نٲدی چھِ پاگل, قبر ہوٹَے بَشے ژٔٹِتھ. ٹھار تہٕ آسان کَرَس بہٕ ژٕ مُکرِ. ہیلو ماے مُچھِر بیبی, ژٕ لَیو کُن وٕچھ؟ کوکُن مےٚ کُن وٕچھ. ژےٚ منٛز کیٛاہ چھُ وٕچھُن؟ لایک بہٕ وٕچھ. وۄنۍ کیٛاہ چھی؟ مےٚ وَن تہٕ آز کیٛاہ رَنو. ییٚمِس شخص باے مُجن تہٕ مَنجن منٛز فرق تٔج نہٕ پَچھاوٕنۍ, تٔمِس کیٛاہ وَنو؟ کیٛاہ وَنو تٔمِس؟ مہ کَر مےٚ گنٛد, وَن تا وۄنۍ کیٛاہ رَنو آز. رَنہِ رازما دال آز. سُہ رٔنۍ نہ واتہٕ صُبحٲے ترٛوو مےٚ تَمیُک بَچا کُچا جانوَر. رَنہِ تیٚلہِ چھولہٕ دال. نہ تَمیُک کَلرا چھَنہٕ مےٚ پَسنٛد کِہیٖنۍ. نو وے. رَنہِ ہاکھ تیٚلہِ آز, ژھٕنۍ ژٕ بَلاے. نہ تَتھ چھِنہٕ ٹیسٹ اَصٕل آسان. آی ہیٹ اِٹ. ٲلوٗ رَنہِ تیٚلہِ؟ ہَو ڈیر یوٗ. ژےٚ چھی نہ پاے بہٕ چھُس ڈایٹِنٛگ پٮ۪ٹھ. ماز رَنہِ تیٚلہِ ماز. ژےٚ چھی نہ ڈاکٹر ماز کوٚرمُت بنٛد؟ اَدا کَرِ آملیٹَے مےٚ خٲطرٕ. ژٕ کیٛاہ بٮ۪مار چھُکھا؟ رَنہِ تیٚلہِ پنٛنہِ مَرضی پٮ۪ٹھ کینٛژھا, بیٚیہِ کیٛاہ باتھ پرٛژھ تیٚلہِ. نہ ژٕے وَن. دَپَس سُہ زَنان چھِ جنتَس گژھان یُس پنٛنِس خانٛدار سُنٛد مانہِ. تیٚلہِ ٲسی ژےٚ یہِ تہِ بوٗزمُت یُس خانٛداری پنٛنِس خانٛدارَس وووا کَرِ سُہ چھِ گژھان جہنمَس؟ نہ یہِ بوٗزُم نہٕ کیٚنٛہہ. اَصٕل کَتھ کَر بوزَکھ ژٕ. وَن وۄنۍ کیٛاہ رَنو, یورَے نِن پَتہٕ پاوَر. شیر ژٕ بَلاے, بہٕ کھٮ۪مہٕ دۄدسٕے سۭتۍ بَتہٕ آز. ژٕ کیٛاہ شُرۍ چھُکھا؟ تیٚلہِ ہا کَرو ہوٹلہٕ پٮ۪ٹھَے آز آرڈَر. نہ تَمہِ سۭتۍ ہا گژھکھ بٮ۪مار کَتہِ تۄہہِ. گاڈٕ رَنو تیٚلہِ گاڈٕ. نہ تِمَن چھِ کٔنٛڈۍ آسان, مےٚ چھِ پَتہٕ ہٹِس کِتھ کٔتھ گژھان تِمو سۭتۍ. وَن تا کیٛاہ رَنو, بہٕ چھَس کَنفیوٗزڈ. زَہر زَہر چھےٚ زَہر؟ زَہرَے رَن مےٚ خٲطرٕ, پَتہٕ دِ تِم مَگا دٔلیٖل. نہ زَہرٕ سۭتۍ مَرٕک کَتہِ تۄہہِ, پَتہٕ کَتہِ بَنہِ مےٚ ژٕ ہینٛڈسَم ہابی. تھینٛک یوٗ بیبی. چلو چٲنۍ مَرضی, اگر ژٕ یَژھان چھُکھ مَرُن مَر, مگر مےٚ کٔر مےٚ شاپِنٛگ گۄڈٕنٮ۪تھ. ویسٹ آف ٹایم ژٕ پرٛژھُن. رار درٛاو مےٚ چھِ بَلاے اَکھ زٕ کَرٕنۍ کَر فون گۄڈٕ. Hello, this is Boba ji speaking. How can I help you? Ah, Jinnis Mal sun.
سوز مول تہلپ کر اے نا مول اس میں ٹھیک دری کر اے تریش بدلا سوز تک کنس ہت وار مز ملج تریش پیش ہا کیم سای پیش اے چ پی ترات کول زری کھری اے نا بلا چند کر میش خدا سبن وار کر اصل ماز دت مت اے تریش بدلا سوز تک موت سے تریش دای گاڑی گاڑی لے جتریش امگر گاڑی پیٹرول چ لگا ہائی تے پیٹرول بار خدا نون من کنن مز گنن مز اے گنن مز ترو چار وے تریش تو ونیو ٹینشن کی تو کم چھو اے باچو سے کھاندار آزا گئی بودوار اے بودوار لگائی نار کھاندار ہے کھاندار بیروزگار بیروزگار چھو تو کم امائی چھنڈ سے کن جائے میں کی ماں چھو فون کرا اے بیروزگار نا کھاندار ہے کھاندار چھو بھائی سماوار سماوار ہے چھنا اس کیل دے والا بدا کیٹرل چھے کیٹرل چلے اے بابر اتی سماوار سما مکری تریش سوز دا میلا جو حق نیم گونس پونس اے پونسو باپت میں کریو مہربانی کر فون کی اے یہ خوش گا بوچھا یہ بارے امن کنن من دندن مزا شاسا میچ بارن تو شان نگر گہش نو مت ہائی چ بیمار کپر بیمار بیمار کپر کپر ہے با غلط ائی نا اے کوت کھالک ملگل موت کھالک نو ائی ڈونٹ لائک ملگل موت اے تریش بوت لاکھ سوال دا پیسا ترا کی مس پیترا جی ایکسکیوز می میچی شاپنگ کرنے کا سن چماشی آنن کی آئی میانی مام کاتا یہ کرت کات میں اسی پھرنک آن بے سوٹ پانچ جانے اب آز مگ لیکت آز غلط بطر ٹھل اب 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 آپ کے دورہ ڈائل کیا گئے نمبر ابھی بات کرنے کی موڈ میں نہیں ہے کرپیا کر کے دوبارہ کبھی فون نہ کرے تو گئی Hello guys, if you like our video, please do like and subscribe. Not that I'm going to go to the house, I'm going to go to the house. If you want to link in the description, please subscribe to my friend.